نہ، ییٚمِس کُن وٕچھ، ہلالس کُن۔ یہِ کیٛاہ چھُنہ ہلال یپٲرۍ؟ بابو، بابو، بب، او بب، بیٚیہِ خٲرا؟ ہاے خۄداے، رحم۔ ہلال صٲب، پنُن بوے مےٚ۔ ادٕ کیٛاہ؟ بب۔ نہ، ییٚمِس کُن وٕچھ، نثار صٲب۔ بابا، ییٚمِس کُن وٕچھ۔ بب، یہِ چھُ پیٖر نثار صٲب، کُس؟ نا، پیٖر ناو أمِس رفیق صٲبُن، رفیق صٲبُن۔ فقیٖر خۄداے چھُ یہِ۔ رفیق صٲبُن، رفیق صٲبُن۔ یہِ کیٛاہ چھُنہ بب لگیو؟ یہِ کیٛاہ بب؟ یہِ کیٛاہ بب؟ اے لگیو ؤنِتھ۔ اے لگیو ؤنِتھ بابا۔ اے ژےٚ لگوے ؤنِتھ۔ ؤنِتھ لگوے بب۔ تٔے خٲرا، أمِس کیٛاہ دٔلیٖل؟ ہہ؟ لگیو پھیرنس چھُ میون۔ مےٚ اوس پھیران واریاہ چون۔ زٕ رٮ۪تھ گٔیَم وٕچھنَسٕے واللہ، خۄدایَس قسم، وۄنۍ یِمہٕ پھٹنَس۔ آز کوٚرُم یارٕ، آز سمکھو بَبَس۔ مےٚ گوٚو نا پَے کیٛاہ مےٚ گوٚو۔ بب رحم، بب رحم۔ أسۍ چھِ ہلال نہِ دُکان پٮ۪ٹھ چاے دام۔ اَوا، ہلالَس فون کر تو، دوٚپ لیپٹن چاے کپ ترٛےٚ تھٲیِو تانۍ۔